کلاس 8۔ ٹاپِک چھُ سون انڈرسٹینڈنگ کواڈریلیٹرلز، ایگزرسائز 3.1۔ ایگزرسائز سٹارٹ کرنہٕ برٛونٛہہ دِمہٕ بہٕ تۄہہِ انٹروڈکشنس کُن بیٚیہِ۔ اتھ منٛز، اتھ دِمو رِوایز کرٕ بہٕ یہِ تھوڑا۔ اتھ منٛز ووٚنوٕ تۄہہِ اوترٕ کِس لیکچرس منٛز sum of interior angles of a polygon۔ سُہ ووٚن مےٚ تۄہہِ، سُہ ہسا چھُ آسان برابر number of sides minus 2 multiplied by 180۔ 180، یہِ چھِ اَمِچ فارمولا۔ اگر اَسہِ کُنہِ تہِ پولیگنٕکۍ، مثال یَتَتھ چھُ ییٚکیٛاہ یہِ پولیگن، یہِ چھُ پینٹاگن، کیٛازِ اَتھ چھِ پانٛژھ سایڈس۔ اَمہِ کِنۍ ییٚکیٛاہ یِمَن انٹیریئر اینگلن ہُنٛد سم کڑنہٕ خٲطرٕ چھُ اکھ فارمولا اکھ۔ سُہ چھُ number of sides of the polygon minus 2 multiplied by 180۔ یہِ نمبر آف سایڈس چھِ أسۍ کران ڈِنوٹ سمال n سۭتۍ۔ گوٚو n minus 2 into 180۔ گوٚو یہِ گژھِ تھاوٕنۍ فارمولا یاد کہِ sum of the interior angles of a polygon، سُہ چھُ برابر آسان n minus 2 into 180۔ اَمہِ سۭتۍ ہیٚکِو تُہۍ کُنہِ تہِ پولیگنٕکۍ انٹیریئر اینگلن ہُنٛد سم کٔڑِتھ، where n is the number of sides، where n is the number of sides of a polygon minus 2 multiplied by 180۔ دوٚیِم چیٖز وَنیٛاو تۄہہِ مےٚ اَتھ منٛز کنویکس پولیگن۔ کنویکس پولیگن گوٚو سُہ پولیگن ییٚمہِ کِنۍ انٹیریئر اینگل آسن، یِم تہِ انٹیریئر اینگلز اَتھ آسن، تمام انٹیریئر اینگلن ہُنٛد، ییٚکیٛاہ یہِ چھُ پولیگن، انٹیریئر اینگل ہُنٛد آسن سٲری لیس دین 180، لیس دین 180۔ یَتھ پولیگنس تمام اینگل لیس دین 180 آسن، تَتھ پولیگنس چھِ وَنان کنویکس پولیگن۔ بیٛاکھ گوٚو یہِ کنکیو پولیگن۔ کنکیو پولیگن گوٚو سُہ پولیگن یَتھ منٛز ایٹ لیسٹ اکھ اینگل آسہِ مور دین یا گریٹر دین 180 ڈگری۔ یہِ یُس اینگل گریٹر دین 180 چھُ، تَتھ چھِ وَنان ریفلیکس اینگل۔ گوٚو کہِ یَتھ پولیگنس منٛز اکھ اینگل آسہِ ریفلیکس اینگل، تَتھ پولیگنس وَنان چھِ کنکیو پولیگن۔ تَتھ پولیگنس وَنان چھِ کنکیو پولیگن۔ بیٛاکھ چیٖز چھُ کہِ یَتَتھ اَکہِ یہِ تہِ چھُ، اَکہِ یہِ چھُ یہِ، اَکہِ یَتَتھ یہِ تہِ چھُ گریٹر دین 180، گوٚو یہِ چھُ ریفلیکس اینگل۔ یَتھ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ یَتھ ہٮ۪کو أسۍ ؤنِتھ کنکیو پولیگن؟ نہ، یہِ چھُنہٕ polygon, not a polygon, because polygon کَتھ چھِ وَنان؟ پولیگن میٖنٕز گٔے سایڈس۔ یَتھ چھِ أکیٛاہ یہِ کٔرٕو، یہِ ہیٚکہِ، یہِ کٔرٕو چھُ بینڈ تہِ ہٮ۪کان گٔژھِتھ۔ گوٚو کہِ یہِ چھُ، یَتَتھ چھُ یہِ ریفلیکس اینگل، مگر چوٗنٛکہِ یُس یہِ فِگر چھُ، یہِ چھُنہٕ پولیگن کینٛہہ، تِکیٛازِ اَسہِ ووٚن کہِ پولیگن کیٛاہ چھُ آسان؟ Curves which are closed and made up of only line segments۔ اس لیے یہِ چھُنہٕ، یَتھ ہٮ۪کو نہٕ أسۍ ؤنِتھ کنکیو پولیگن کینٛہہ، کیٛازِ یہِ چھُیی نہٕ پولیگن، اس لیے ہٮ۪کو سُہ ؤنِتھٕے پولیگن۔ اَمہِ پَتہٕ کَرو أسۍ وۄنۍ سٹارٹ کَرو أسۍ ایگزرسائز 3.1۔ ایگزرسائز 3.1 چھُ أکیٛاہ اَمیُک کوسچن نمبر 1۔ یَتھ منٛز چھِ أکیٛاہ یِم فِگرٕ دِتھ، أکیٛاہ یہِ 1، 2، 3، 4، 5، 6، 7، 8۔ ٲٹھ فِگرٕ چھِ یَتھ دِتھ۔ یِمَن ٲٹھَن فِگرَن منٛز چھُ اَسہِ اَکھ وَنُن، یِمو منٛز کٕم چھِ سِمپٕل کٔروٕز؟ تۄہہِ ووٚن مےٚ اوترٕ اَکہِ، یہِ چھِ اَکہِ، یہِ چھِ کٔرٕو، کیٛازِ یہِ چھِ أکیٛاہ یَتَتھ یہِ بینڈ ہِش گژھان، یہِ تہِ چھِ کٔرٕو، اَکہِ یہِ چھِ کٔرٕو۔ یہِ چھُ باسان یِہوٚے، یَتھ منٛز چھِ أکیٛاہ یِتھ پٲٹھۍ یہِ یورٕ یہِ سٔرکٕل، پَتہٕ چھُ یہِ نیٚبٕرۍ کِنۍ یہِ، یہِ چھُنہٕ باسٲنی یہِ کِتھ پٲٹھۍ چھُ۔ یِتھَے پٲٹھۍ چھُ أکیٛاہ یہِ بیٛاکھ، یہِ چھُ یِم لاین سیگمٮ۪نٛٹٕس، مگر یہِ چھُنہٕ، اَتھ چھُنہٕ، یہِ چھُنہٕ گژھان کلیَرٕے کینٛہہ۔ یِتھَے پٲٹھۍ چھُ أکیٛاہ یہِ بیٛاکھ، یہِ چھِ کٔرٕو، یہِ چھِ کٔرٕو، یہِ تہِ چھِ کٔرٕو، یہِ تہِ چھِ کٔرٕو۔ وۄنۍ چھُ اَسہِ وَنان، تُہۍ ؤنِو سا یَتھ کوسچنَس منٛز سِمپٕل کٔرٕو کُس چھُ؟ سِمپٕل کٔرٕو گوٚو اَکہِ، یہِ چھِ سِمپٕل کٔرٕو 1۔ یِتھَے پٲٹھۍ چھِ أکیٛاہ یہِ 2، یِم زٕ ترٛٲیتو تُہۍ اَتہِ، اَمہِ پَتہٕ گٔے أکیٛاہ 3، 4 تہٕ 5۔ یِم گٔے سِمپٕل کٔرٕو۔ پَتہٕ چھِ بیٛاکھ، دوٚیِم چھُ یَتھ منٛز وَنان کٕلوزٕڈ کٔروٕز۔ کٕلوزٕڈ چھِ أکیٛاہ، یہِ چھِ کٔرٕو، مگر چھِ کٕلوزٕڈ، یہِ چھِ کٔرٕو، یہِ چھِ کٕلوزٕڈ، یہِ چھِ کٔرٕو کٕلوزٕڈ، یہِ چھِ کٔرٕو کٕلوزٕڈ، یہِ چھِ کٔرٕو کٕلوزٕڈ۔ گوٚو یِم سِمپٕل کٔروٕز، all simple curves are also closed curves in this question. یِتھَے پٲٹھۍ بیٛاکھ پارٹ چھُ سی پارٹ، پولیگن۔ پولیگن کَتھ چھِ وَنان؟ یُس made up of line segments۔ گوٚو پولیگن اَکہِ یُس یہِ چھُ یَتَتھ، یہِ تہِ چھُ پولیگن۔ یہِ چھُ لاین سیگمنٹو سۭتۍ بَنیومُت، بیٚیہِ چھُ کٕلوزٕڈ۔ گوٚو اَکھ گوٚو پولیگن 1، بیٚیہِ چھُ أکیٛاہ پولیگن 2، باقٕے چھُنہٕ یِمو منٛز کانٛہہ پولیگن۔ یہِ چھُ باسان یَتَتھ، مگر یورٕ چھِ یہِ کٔرٕو۔ یہِ تہِ چھُنہٕ کِہیٖنۍ، یِم تہِ چھِنہٕ، یِمو منٛز چھُنہٕ کانٛہہ پولیگن۔ بیٛاکھ پارٹ چھُ کنویکس پولیگن۔ کنویکس پولیگن کیٛاہ ووٚن مےٚ تۄہہِ وۄنۍ؟ کنویکس پولیگن، وٕچھ، یہِ تہِ چھُ پولیگن، یہِ تہِ چھُ پولیگن، مگر یہِ چھُنہٕ کنویکس کِہیٖنۍ، تِکیٛازِ ییٚمیُک یہِ اینگل چھُ ریفلیکس اینگل، اس لیے گوٚو نہٕ یہِ کنویکس پولیگن، یہِ چھُ کنکیو پولیگن۔ اَسہِ کیٛاہ چھُ وَنُن؟ کنویکس، کنویکس چھُ أکیٛاہ یہِ اَکھ۔ گوٚو دوٚیِم، 2۔ یِتھَے پٲٹھۍ گوٚو بیٛاکھ کنکیو پولیگن۔ کنکیو پولیگن گوٚو یہِ، ییٚلہِ یہِ چھُ کنویکس تہٕ یہِ چھُ کنکیو، باقٕے چھُنہٕ یِمو منٛز پولیگن کانٛہہ، تِکیٛازِ لاین سیگمنٹو سۭتۍ چھُنہٕ کانٛہہ۔ یِتھَے پٲٹھۍ گوٚو بیٚیہِ کیٛاہ سا چھُ یَتھ منٛز بیٛاکھ کنکیو پولیگن۔ آ، ٹھیٖک۔ اَمہِ پَتہٕ گوٚو اَتھ تام کوسچن نمبر فٔسٹ اینڈ۔ پَتہٕ چھُ کوسچن نمبر 2۔ یہِ چھُ وَنان، how many diagonals does each of the following have؟ دَپان، how many diagonals each of the following؟ أکیٛاہ یِم اَسہِ بۄنہٕ کَنہِ پارٹ اے، بی، بیٚیہِ چھُ سی، یِمَن منٛز یہِ چھُ دَپان، یِمَن کۭژاہ ڈایگنلز چھِ؟ نمبر 1 چھُ گۄڈٕنیتھٕے کنویکس کواڈریلیٹرل۔ Convex quadrilateral. Convex گوٚو ییٚمِکۍ کانٛہہ تہِ اینگل آسہِ نہٕ، all angles are less than 90 degree۔ گوٚو أسۍ ہٮ۪کو یہِ کِتھ پٲٹھۍ ؤنِتھ؟ یِتھ پٲٹھۍ ہیٚکہِ کواڈریلیٹرل بٔنِتھ۔ أکیٛاہ یہِ گوٚو کواڈریلیٹرل۔ ییٚمیُک یہِ اینگل، یہِ اینگل، یہِ اینگل تہٕ یہِ اینگل۔ یَتھ وَنو کنویکس کواڈریلیٹرل۔ دَپان اَتھ کٔژ ڈایگنلز چھِ؟ ڈایگنل گژھان چھِ کِتھ پٲٹھۍ؟ ڈایگنل بَنان چھِ یہِ، ییٚلہِ اَپوزِٹ ؤرٹِسیٖز یِن جویِن کَرنہٕ۔ أکیٛاہ ییٚمِچ ؤرٹِسیٖز گٔے، أکیٛاہ یِم زٕ اَپوزِٹ، یِتھَے پٲٹھۍ گٔے یِم زٕ اَپوزِٹ۔ گوٚو کہِ کنویکس کواڈریلیٹرلس چھِ آسان ٹوٗ ڈایگنلز۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ ریگیوٗلَر ہیگزاگن۔ ہیگزاگن گوٚو یَتھ سِکِس سایڈٕس آسان۔ اَکہِ، اَکہِ سۭتۍ گوٚو یہِ، یہِ گوٚو شےٚ سایڈٕس۔ اَتھ کۭژاہ بَنَن ڈایگنلز؟ وٕچھِو، اگر أسۍ اَکہِ ییٚمہِ ؤرٹیکس پٮ۪ٹھ کَرو سٹارٹ، وٕچھِو سا، یہِ گژھِ اَکہِ، یہِ چھُ اَکھ، یہِ چھُ ؤرٹیکس، یِم چھِ ؤرٹیکس، یِم چھِ ؤرٹیکس، یِم چھِ ؤرٹیکس۔ گۄڈٕنیتھٕے گژھِ یہِ ؤرٹیکس أکہِ یَتھ سۭتۍ، اَکھ گوٚو یہِ یَتھ سۭتۍ کَرِ، یَتھ سۭتۍ گٔے، یہِ چھِس ایڈجسنٹ، اَپوزِٹ چھِس یہِ، بیٚیہِ گژھِ یہِ یَتھ سۭتۍ گٔے زٕ، بیٚیہِ گژھِ یہِ یَتھ سۭتۍ گٔے ترٛےٚ، تہٕ یہِ چھِس ایڈجسنٹ۔ اَمہِ پَتہٕ ؤتھِو تُہۍ یَتھ پٮ۪ٹھ، اَتھ چھِ یہِ ایڈجسنٹ، یہِ گژھِ یَتھ سۭتۍ گٔے ژور، یِتھَے پٲٹھۍ گٔے پانٛژھ، یِتھَے پٲٹھۍ گٔے شےٚ۔ گوٚو یہِ چھِس ایڈجسنٹ۔ آے شےٚ، اَمہِ پَتہٕ واتو أسۍ یَتھ، یہِ چھِ ایڈجسنٹ، یہِ گژھِ یَتھ سۭتۍ، شےٚ تہٕ اَکھ گٔے سَتھ۔ بیٚیہِ گوٚوُس، یہِ گٔے ٲٹھ۔ یہِ چھِ آلریڈی کنیکٹڈ۔ اَمہِ پَتہٕ گوٚو یہِ، اَتھ چھُ یہِ ایڈجسنٹ، یَتھ اَپوزِٹ چھُس یہِ، گٔے نَو۔ بیٛاکھ گوٚو، یہِ چھِ کنیکٹڈ آلریڈی۔ گوٚو کہِ أکِس ریگیوٗلَر ہیگزاگنَس چھِ آسان ناین ڈایگنلز۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ ٹرٛینٛگل۔ یہِ گٔے ٹرٛینٛگل۔ اَتھ کٔژ ڈایگنلز چھِ آسان؟ وٕچھِو سا، یہِ ؤرٹِسیٖز تہٕ یہِ ؤرٹِسیٖز اگر جویِن، یہِ چھِ آلریڈی، یِم چھِ ایڈجسنٹ، یِم تہِ چھِ ایڈجسنٹ، یِم تہِ چھِ adjacent. That means triangle has no diagonal، گوٚو زیٖرو۔ اَتھ تام گٔے آز یِم ایگزرسایز ہٕنٛدۍ 3.1 کوسچن نمبر زٕ کَرو کَرٕنۍ، اَمہِ پَتہٕ کَرو أسۍ فٔردَر بیٚکِس لیکچرَس منٛز۔